اگر تُہۍ سِلینڈر یژھان چھُو کرُن پھیرن کٔرِو نیبر اتھ تُلِو تھوٚد نیبر نیرِو پولیس چارو طرف جی فوج چارو طرف فوج چھُ سمیو طرفو تُہۍ چھُو گیرس منٛز پھٔسِتھ سِلینڈر کٔرِو نیبر نیرِو پھیرن کٔرِو نیبر اتھ تُلِو تھوٚد آپ لوگوں کو چاروں طرف سے فوج نے گھیر لیا ہے آپ سلینڈر کرو ویپن چھوڑ کے ہاتھ اوپر کر کے آ جاؤ